تتھ ضمنس منٛز چھِ مستورات تہِ شٲمِل آسان، کیازِ قۄرانہِ پاک چھُ اکھ اصوٗل اکھ بیان کران الرجال قوامون علی النساء، کہِ مرد چھِ مستوراتن پٮ۪ٹھ حٲکِم. حُکُم کُن چھُ چلان، مستورات چھِ یِمن تابع، مردن تابع. ییٚلہِ وۄنۍ مردس حُکُم کرن، مرد کٕمن حاکِم چھُ آز؟ وۄنۍ گوٚو اُلٹہٕ، وۄنۍ چھِ حاکِم کٕم آز؟ وۄنۍ چھِ مستوٗراتٕے حاکِم. وۄنۍ چھِ یِمے اچوڑی وچوڑی چھِ گرِچہِ یِمے بہامژٕ آسان. کانٛہہ آسہِ طے کرُن کانٛہہ اموٗر تہٕ گۄڈٕ انو کالچن ہِنٛز آز پارلِمینٹ بُلٲیِتھ مستوٗرات منٛز تہٕ ؤنۍتو کورِ چھُ نِکاح کرُن تہٕ پلو کٔمِس نِش اَنو. یہِ چھِ دپان ژےٚ چھےٚ پاے ہُمِس نِش چھُکھ ونان، بہٕ چھُس ہُمِس نِش گوٚمُت اکہِ دۄہ، تٔمِس چھُ شاندار پلو، پگاہ ییٖزِ نہٕ اور کینٛہہ، ژےٚ تگی نہٕ تتہِ ہاں چوٗز کرُن کینٛہہ، بہٕ کرٕ پانے، أسۍ گژھو. یہِ چھِنا یہِ فلٲنی کوٗر تہِ نِمن بہٕ صُبحن گٔے أسۍ. أمِس تہِ یہِ کَمیُک مرد چھُ؟ أمِس چھِ دپان زنان ژےٚ تگی نہٕ کینٛہہ، کوٗر چھِس دپان ژےٚ تگی نہٕ کینٛہہ. تہٕ أنۍ تِمو تبٲہی مچو پوٗرٕ دُنیاہس حظ. ییٚلہِ یِم کیاہ کرِ اسہِ حظ پنٕنۍ بنایہِ نہ حظ بازرٕچ زیٖنت، دُکانن ہٕنٛز زیٖنت، دفترن ہٕنٛز زیٖنت. حدیٖثس منٛز چھُ، ترمذی شریٖفس منٛز چھُ، یُس بنی اسرایلس عذاب آو سُہ آو کمہِ ذٔریعہٕ؟ کانت فی النساء، مستوٗرات ذٔریعہٕ. اکھ کرور بنی اسرایل گوٚو آنن فانن منٛز تباہ، اکھ مستوٗرات بنے سبب، اکوے مستوٗرات. ییٚتہِ بازرن ہُنٛد بازر آسہِ مستوٗراتو سۭتۍ بٔرِتھ، گرن ہٕنٛدۍ گرٕ آسہِ نہٕ وُجٲڑ خراب گٔمٕتۍ، مستوٗرات ٲسۍ نہٕ دۄہس نٮ۪بر یِوان، نہ اوس نژان یارن سۭتۍ، دوستن سۭتۍ، لڑکن سۭتۍ. یِم چھِ دپان سکوٗل چھِ گژھان، تِم آسان بِچٲرۍ دۄہس ٲش ژٹان حظ خبر کَپٲرۍ پارکو منٛز حظ. مول دپان پردٕ واجِنۍ چھِ أمِس چھُ نہ حظ، مولوی صٲب چھُ پردس منٛز گژھان، یہِ چھُ شریٖفی پہمد آسان، قیامتُک دۄہ تَرِ فِکرِ ییٚلہِ أمۍ سٕنٛز خواصہٕ برونٛٹھ کُن یی تہِ یہِ کَتہِ کَتہِ چھِ آسان. اس لیے گژھِ نہٕ یِتھ پٲٹھۍ ترٛاوُن بِلکُل نہٕ کِہیٖنۍ. حضرت زکریا علیٰ نبی علیہ صلاۃ السلامس مُتعلِق چھُ، ییٚلہِ تِمو پرورِش کٔر حضرت مریمس، تور کھٔتۍ ہیوٚر، وجد عندہا رِزقا، تَتہِ کیٛاہ لوٚبُن؟ تَتہِ لوٚبُن رِزق. اَسہِ آوُس تَتہِ، تَتہِ وٕچھُن بے موسم پھل، کانٛہہ اِشکالٕچ کَتھ مہ ٲس آز. گۄڈنٮ۪تھ گژھِ ہے نہٕ اِشکالٕے، گۄڈنٮ۪تھ کیٛاہ حضرت زکریا علیٰ نبی علیہ السلام اوس تھٲومٕژ سۄ ہیٚرٕ کَنۍ بیت المقدس ہیٚرٕ کَنۍ اَکھ کَمرٕ، تور اوس کھَژان ہیٚڈ لٲگِتھ حضرت زکریا، تَتھ اوس نہٕ کٕہٕنۍ روشَن دان تہِ، کُلُف ٲسۍ یِوان لَگٲیِتھ تہٕ پَتہٕ ٲسۍ واپَس یِوان، ہیٚڈ ٲسۍ تُلان تھوٚد تھاوان ٲسۍ کھٔٹِتھ سۄ. وۄنۍ کُس کھَسہِ اور؟ اور بیٚیہِ چھُنہٕ اِشکال اَمہِ موٗجوٗب تہِ گژھان کینٛہہ، بے موسم پھل ٲسۍ، یَتھ موسمَس منٛز یہِ پھل اوس آسان سُے اوس تَمہِ دۄہ آسان تَتہِ، اِشکال ما گژھِ ہے وۄنۍ حظ. توتہِ پِرٛژھنَس یا مریم اَننا لکھِ ہادا، اے میٛانہِ بٔچی پرؤرِش أمِس اوس کَران، یہِ کَتہِ اوٚنُتھ یہِ پھل؟ معلوٗم سپدیو تحقیٖق چھِ ضروٗری، کوٗڑے یہِ پَلو کَتہِ اوٚنُتھ ژےٚ؟ یِنَے اوسُے مےٚ پونٛسہٕ دِتمٕتۍ کینٛہہ، یہِ کَپٲرۍ آو؟ کوٗڑے موبایلَے، یہِ کیُتھُے چِنَے اوسُے، یہِ کیُتھ اوٚنُتھ ژےٚ؟ یہِ پھلٲنی پونٛسہٕ یِم کَتہِ ژےٚ خرٕچ کَران یوٗتاہ؟ ژےٚ مےٚ دِژے 50 رۄپیہِ کِراے، 5 لَجے یورٕ، 5 لَجے تورٕ، یِم کِژھ یہِ باقٕے، یہِ مۄنجہِ کِژھ، یہِ فلٲنی چیٖز یہِ کیُتھ، یہِ سٲڑ کِژھ ژےٚ؟ تحقیٖق کٔرِوُس، اگر نہٕ کٔرِوُس پِٹٲے لَگوٕ پَگاہ. کیٛازِ کوٚروُکھ کہِ کُلُکُم راین، ذِمہٕ دار چھُکھ، وۄنۍ کُلُکُم مسعوٗل رعیت ہی، پِرٛژھے أمِس تیٖر کھٔلِس مُتعلِق، یہِ چھا نِکُے یوت کَرُن تہٕ اولاد زایہِ تہٕ بَس ترٛاوَکھ یَلہٕ، صُبحن نیرَکھ دُکان سٕنٛدۍ خرٕ سٕنٛدۍ پٲٹھۍ دُکانَس پٮ۪ٹھ اورٕ یِکھ، شامَن یِکھ واپَس، بٔچی کیٛاہ کَرٕ دۄہَس تبٲہی؟ أمۍ سُنٛد دیٖن چھا محفوٗظ؟ أمۍ سُنٛد ایٖمان چھا محفوٗظ؟ یہِ ما گٔے اِرتِدادٕچ شِکار؟ أمۍ ما مۄکلو، أمۍ ما کوٚر اِسلامَس الوِدا؟ سُہ چھُ خۄش فہمی منٛز کہِ کوٗر چھَم، أمِس چھُ پونٛسہٕ دِنۍ، ترٛاوٕنۍ سکوٗلَس منٛز حظ، اورٕ کوٚرُکھ حوالہٕ کٕمَن حظ؟ أمِس چھُ تحقیٖق ضروٗرت، أمِس چھُ وٕچھُن یہِ کیٛاہ پَران چھِ، دۄہَس کَتہِ چھِ آسان. کُنہِ ساتہٕ کٔڑِو وقت حظ، ییٚلہِ یوٗتاہ فان چھُ اَمہِ موٗجوٗب کَران اولاد سٕنٛدِ موٗجوٗب، کُنہِ ساتہٕ کٔڑِو وقت، پَتہٕ دِیِو نظرا کہِ کوٚت چھِ دۄہَس، أمِس تھٲیِو نظر حظ، کیٛازِ یہِ ما چھُ گژھِ اُمَت نَس گژھِ تباہ اگر نہٕ أسۍ تھوڑا حساس پَہَم گژھو. اِسلیے ووٚن اَسہِ تحقیٖق کٔرۍ ہَس تہٕ بہرحال ژھٕنِکھ یِم. اَوَے چھُ قۄرانہِ پاک وَنان مرد چھُ کٕمَن پٮ۪ٹھ حٲکِم؟ آ گَرِکۍ اموٗر کَرِ تاے کُس؟ مرد کَرِ تاے. دُکانَس پٮ۪ٹھ آسہِ گژھُن گژھِ کُس حظ؟ أمِس دَپ ژٕ بیٚیہِ ییٚتی سبزی واتی ژےٚ یور، ژےٚ چھی نہٕ اَننٕچ ضوٚرَتھ، فِراک یَزار واتہِ یوٗرۍ، بہٕ کَرَے پانَے چوٗز، ژٕ ؤنۍ زِ مےٚ کُس کَلَر چھُ اَنُن، بَنَے پانَے، دُکانَس پٮ۪ٹھ چھَنہٕ گژھنٕچ ضوٚرَتھ